امام حسین کٲتۍ؟ ییٚلہِ ہیوٚر کُن ترٛاوو نظر، ییٚلہِ یہِ دستِ مُبارک امام حسین کورِ نیوٗ حلقس منٛز، اَتہِ ما چھُ سر امام حسینس؟ بوٗزِتھ، ییٚمۍ بوٗزمُت آسہِ، تٔمِس یاد آسہِ، سُے ہیٚیہِ بس۔ قربان أبو ترابس۔ جان مالو، یہِ چھُ کمال والو۔ کرہا۔ جان مالو، یہِ چھُ یکدم نیُن ؤنِتھ اَکے ساتہٕ، یہِ چھُنہٕ اَتھ تھپھ۔ قربان أبو ترابس۔ ؤنِو زن۔ کرہا۔ سُہ کُل پھٹہِ عظمتُک تنویر۔ ؤنِو زن۔ کرِ روشن مےٚ چھَم تہٕ۔ تٔسۍ شہنشاہہِ پرٛٮ۪تھ عصرس ییٚلہِ عصر۔ اَتھ وننس میون زُو فدا۔ تۄہہِ گوٚو وَنُن۔ کیٛاہ وَنان اُستاد، کِتھ پٲٹھۍ کران امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سُنٛد شان، مرتبہٕ، اخوت، برادری، دوستی، شجاعت بیان۔ بہٕ کیٛاہ کرٕ تُہنٛدِس خدمتس منٛز عرض؟ بہٕ کَرٕ کوٗتاہ وصفِ شاہِ اولیاء، بہٕ کَرٕ کوٗتاہ وصفِ شاہِ۔ بیاض عالمس تحریرو پٮ۪ٹھ بیاض۔ والسلام سۭتۍ۔ کوتاہ مرتبہٕ چھُ بخشمُت پروردگار عالمیٖنن سٲنِس مولاہس علی مرتضیٰ ہس۔ وُچھِتھ تس شاہ سون شان شوکتا شان۔ مےٚ سۭتۍ ؤنۍ زِ سٲری دوست، پنٕنۍ پنٕنۍ دہن ترٛاوو یَلہٕ، پھسنہٕ بغٲر ژھوٚٹ ژھوٚٹ چھُ وَنُن یہِ۔ آ شیر خۄدایَس لیوٚکھ وۄنۍ گوٚو وُچھِتھ تس شاہ۔ پنُن سیرو، پنُن سیرو، دِیَس بشیر۔ شان محمد، آل بیت محمد، بآواز اکبر صلوات۔ ییٚلہِ رسول خدا صلی اللہ علیہ وسلم علی مولا سُنٛد شان وُچھ، پنُن تخت بخشُن مولائے کائناتس، یُتھُے یوت کہِ بٔلکہِ عقدس منٛز دِژنس پنٕنۍ ٹٲٹھ کوٗر جناب زہرا سلام۔ وُچھِتھ تس شاہ مےٚ پٔزۍ بانٛبرِ وغٲر۔ دِیَس بشیر۔ اَمہِ ساتہٕ کوٚرُس عطا پروردگار عالمیٖنن یہِ مرتبہٕ۔ آ بوٗزتو ییٚمہِ ساتہٕ بہٕ موجوٗد یک دفعہ آیہِ۔ عرش العظیمس کلیلو ژھوٚٹ پہن تھپھ دیٖزِ۔ پانے عرش۔ عرش ییٚلہِ بنوو پروردگار عالمین، کیٛاہ ونان استاد صاحب کرام، خداوند کریم بنس پننہِ رحمت سۭتۍ سانٮ۪ن اسلافن امواتن سان اور پرو تٔمۍ سٕنٛدِس روحس پٮ۪ٹھ بآواز اکھ بلند صلوات۔ بوٗزتو، بہٕ چھُس مختصر کران، یہِ چھُ واریاہ طویل، مےٚ دِژ مقصدس واتُن۔ چھِ لیکھان۔ ملکن ندا، ملکو کٔرہس کم۔ بس کرو تیٚلہِ پَیی، اَمہِ پتہٕ کُس نفر چھُ وَنان۔ کم تدبیٖرو۔ ملکو کٔرہس اللهم صل على محمد. عرض کران خدایا، کرورن ہٕنٛدِ زورٕ سۭتۍ حرکت ٲس۔ تَتہِ جوان ونان مےٚ سۭتۍ ژھوٚپ کٔرِتھ بِہِتھ چھِ۔ بارِ کثیٖرو، بارِ کثیٖرو، اَسہِ وۄتھان۔ سٲری وکیٖل جمع گٔے۔ عرشِ پروردگار عالمین بنوو۔ ملکن ندا تُلِو عرش۔ اللہ اکبر، سہل کتھ چھِنہٕ۔ سٲری وکیٖل جمع گٔے۔ مگر کیٛاہ ونان؟ کیٛاہ ونان یِم ملک؟ خدایس کُن عرض کران، خدایا، کرورن ہٕنٛدِ زورٕ سۭتۍ گٔے۔ اَسہِ وۄتھان چھُنہٕ۔ پتہٕ آو ندا، امر سپُد یِمن ملکن پروردگار عالمین سٕنٛدِ طرفہٕ اکھ حُکم، سٲری ملک روٗزِو پتھ، روٗزِو سٲری ملک دوٗر۔ یہِ اکھ ندا، مگر اُستاد ونان، تھوٚد پہمتھ میٲنۍ جوٲنی چھِ۔ یہِ گژھِ عام گژھُن وارسٕے، میون سُہ فدا، یہِ چھُنہٕ زیادٕ یِوان پرنہٕ۔ ٲٹھن ملکن آو ندا، یِم ٲسۍ قدسی ملک، یِمن ندا آو پروردگار عالمین سٕنٛدِ طرفہٕ۔ کیٛاہ؟ حاجت مند چھِ واریاہ۔ تُلِو اکھ، أسۍ تہِ تُلو نا اکھ، اَسہِ چھِ اُمید ییٚمہِ دٲرِچ۔ ہیٚیِو نامِ علی۔ اسہِ تہِ اُمید چھِنا آگ سانیو۔ 1,04,000۔ دوٚپُن بیٚیہِ اُمید چھِ اِمدٲدِچ۔ 1,04,000 پیغمبرن آو بکار۔ وقت وقت علی مرتضیٰ۔ اَسہِ تہِ چھِ اُمید۔ ییٚلہِ تہِ رسول خدا صلی اللہ علیہ وسلمس مُشکِل یِوان اوس، تَمہِ ساتہٕ ٲسۍ عالم دِوان شیرِ خدایَس۔ ووٚنُن، تَس چھِ گرِ مُشکِل۔ بہٕ چھُس حاضر، حاضر۔ ییٚمہِ ساتہٕ اَسہِ پرتاو۔ اتھ کٔرِو نا نٮ۪بر، امام حسین مجلس منٛز ؤنِو نا، کاش تہِ یی بکار علی مرتضیٰ۔ یِمو بُزرگو چھِ بوٗزمُت۔ یِمو، بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ، کیٛاہ وَنہٕ أمِس دعاکارَس؟ یِمو بُزرگو چھِ بوٗزمُت۔ یِمو چھِ بوٗزمُت۔ کیٛاہ کَرٕ بہٕ عرض؟ خدایا، شفیع شفیع بیمارن گژھُن۔ اگر مجلس منٛز کانٛہہ بیمار، اُمید چھِ پننہِ دوٗرِ پٮ۪ٹھ۔ خدایا، کُنہِ مومِن مریضن بیمارن بخش شفا۔ آمین۔ چھا مُشکِل وول حاجت مند کانٛہہ؟ دیٖوا عالم شیر خدایس۔ امام حسین مجلس منٛز اکھ آلو بوزکھ نا۔ تنظیٖم ہٮ۪نہٕ نامہِ شاہ گوٚو قٲیِم، کران قدسی التجا، قدسی ملک کران پروردگار عالمس کُن التجا۔ کھیٛا زا یتھ عرشے رحمان۔ تام کیٛاہ آو ندا ملکن؟ ترٛیٚیہِ لٹہِ نٹہِ عرش۔ ییٚلہِ ملکو کوٚر عرض، پروردگار، میون دربار چھُ امام حسینن محبت، امام حسینن عزادار۔ ترٛیٚیہِ لٹہِ لٔگۍ عرشس نٹھ۔ ییٚلہِ عالم دین مبین گژھِ شِب شِب۔ ییٚلہِ عالم دین مبین گژھِ شکستۂ دلا۔ اللہ اکبر۔ تیٚلہِ آسہِ عرش، اَمہِ ساتہٕ لگہِ عرشس۔ یہِ چھُ وَنان ملک۔ یِمن ندا، یِمن آو ندا پروردگار عالمن سٕنٛدِ ترٛیٚیہِ لٹہِ۔ بیٚیہِ وقتِ سحر۔ صاحب ایمان یوسف۔ عالم دین مبین، یہِ اگر انون، پتہٕ تٔمۍ سُنٛد دل شکست گژھِ۔ اَمہِ ساتہٕ چھُ گۄڈٕنیُک وقت، اَمہِ ساتہٕ لگہِ عرش العظیمس نٹھ، اَمہِ ساتہٕ نٹہِ عرش۔ بیٚیہِ وقتِ سحر یُس دعا منگہِ، تٔمۍ سُنٛد دعا چھُ قبوٗل گژھان، اَمہِ ساتہٕ تہِ چھُ عرش العظیمس نٹھ۔ امام حسین۔ بیٚیہِ کُس وقت آسہِ؟ سارنٕے چھُنہٕ اَتھ یاد۔ منافعن چھُ تھاونہ تنظیٖمہٕ کورِ مٲلِس تہِ ووٚنمُت سٲنِس۔ آہ، وای، وای، وای۔ تُہۍ بِہِو پتھر بِہتھٕے۔ آمُد بابا زُو صٲب، چھُنا واریاہ۔ أکِس چھُنا واریاہ۔ گۄڈٕ بِہِو سٲری پتھر۔ سٲری، سٲری بِہِو پتھر۔ پتھر بِہِو، پتھر بِہِو سٲری۔ بِہتھٕے، بِہتھٕے چھُنہٕ پَرواے۔ تُہۍ بِہِو پتھر۔ ژےٚ بیٚیہِ چھِ کورِ مول۔ ژےٚ بیٚیہِ چھِ کورِ مول امام حسین۔ کَتھ کورِ مٲلِس کَرِ کورِ ماجہِ؟ آہ، کورِ مول۔ او، او۔ ہے، کٔڑِو نا کورِ مول۔ تِلاوت۔ چھُ سٲری زانان۔ ییٚتہِ کُس اوس؟ کربلاہَس منٛز کُس اوس ییٚتہِ؟ چاہے اولاد آسہِ، کوٗر آسہِ یا نیٚچوٗ آسہِ، یہِ چھُ آسان أمِس کھنہٕ مول۔ یہِ چھُ آسان أمِس کھنہٕ مول۔ أمِس چھُنہ آسان آبَد۔ یہِ چھُ مٲلِس سیٖنَس پٮ۪ٹھ شۄنٛگان۔ پَتہٕ چھِ اَتھٕ سۭتۍ، ییٚمہِ اَتھٕ سۭتۍ اَتھ پَتہٕ ساران۔ یہِ عادت کَس اوس؟ یہِ عادت کَس اوس؟ حسینُک کورِ مول ہاشمی۔ یہِ عادت اوس امام حسینُک کورِ۔ یہِ عادت اوس امام حسینُک کورِ۔ امام حسینُک کورِ مول۔ یاد آو۔ یاد آو میدانِ کربلا۔ تَمہِ ساتہٕ ییٚلہِ اَتھ بدنَس پٮ۪ٹھ لَو ترٛوو، بہٕ وَنہٕ کُنہِ زٔنِس منٛز۔ امام حسینہِ کورِ ترٛوو۔ ییٚلہِ ہیوٚر کُن ترٛٲوٕن نظر، ییٚلہِ یہِ دستِ مُبارک امام حسینہِ کورِ نیوٗ، حرکت کٔر۔ اَتہِ ما سَر امام حسینَس؟ اوسُس نہٕ زِندٕ کانٛہہ۔ بس صبر، صبر۔ اوسُس نہٕ زِندٕ کانٛہہ۔ دِلا۔ بس، مےٚ چھُنہٕ وقت۔ تُہۍ بِہِو پتھر۔ مےٚ مۄکلوو۔ مےٚ آیہِ یاد 18 بایَن ہٕنٛز بیٚنہِ۔ ییٚلہِ شام مۄکلِتھ آیہِ، بہٕ اوسُس کربلا۔ تَتھ منٛز دیُت مےٚ پان بٔرِتھ۔ اما ییٚلہِ جناب زینب کُن نظر پیٚیہِ، شہیٖد مزارَس کُن، یہِ توٚتُے دردَس آو، ہو سانہِ دردٕ۔ یِمن چھا سا یہِ پیٚنہِ؟